أسۍ چھِ شُرۍ اَنان لۄکچار پٮ۪ٹھٕ اِمام بارن منٛز۔ تِم 10 دۄہن ہٕنٛدۍ آسنا، تِم 20 دۄہن ہٕنٛدۍ آسنا، موج گژھِ گژھٕنۍ ٹھیٖک۔ سۄ ؤژھ، سۄ چھِ اَنان تٔمِس نِکِس پیٖنٛتِس تہِ کوٚت؟ اِمام بارس منٛز بیٚہناوان۔ لۄکچار پٮ۪ٹھ چھُکھ اَسہِ ووٚنمُت اِمام حُسین۔ یُس چیٖز 30 ؤرین، 40 ؤرین، 50 ؤرین یُس سبق پرِ، سُہ گژھِ نہٕ تٔمِس منٛز اثر؟ یہِ چھُ سیٚز کتھا، اثر گژھِ سُہ کرُن کِنہٕ نہ؟ خوب، اگر أسۍ 50 ؤرین یِمن مجلسن منٛز گٔے، تَمہِ پتہٕ تہِ وُنہِ آسہِ نہٕ حق ناحقٕچ، یہِ کۄس مجلس گٔے تیٚلہِ؟ تیٚلہِ کیٛاہ چھُ گوٚمُت؟ اگر أسۍ چھِ ییٚتنَس خۄدا صٲبَس حوالہٕ سٲری مُحِبِ اہلِ بیت، یَتھ علاقَس منٛز چھِ بسان، یَتھ چھِ شناختٕے کہِ نۄم ہسا چھِ شیعیانِ حیدر کرار۔ گوٚو ٹھیٖک؟ نۄمن ہُنٛد کیٛاہ چھُ؟ طرۂ امتیاز ہُنٛد کیٛاہ چھُ؟ یِم ہسا چھِ ذِکرِ ائمہ اطہار کران، یِم ہسا چھِ امام حسین مجلس کران، یِم چھِ سُہ کربلا یَتھ دُنیا گوٚو خلاف یہِ ختم گژھان، یِم چھِ سُہ تھٲیِتھ کھنہٕ پٮ۪ٹھس منٛز قٲیِم و دٲیِم، یِتھَے کٔنۍ باقین جاین، یِتھَے کٔنۍ باقین جاین۔ خوب، وۄنۍ کِتھ چھِ یِم پانہٕ؟ یِمن منٛز چھا اثر کِنہٕ نہ؟ یِم گژھن آسٕنۍ باقیو نِش ہزار گنہٕ بہتر۔ کیٛازِ؟ ہے، وۄنۍ کیٛازِ کھوٚت اَسہِ؟ نہ، یُتُے یوت نہٕ، یُتُے یوت نہٕ أسۍ گژھو آسٕنۍ بہتر، نہ، أسۍ گژھو باقٕے بناوٕنۍ بہتر۔ ہُہ پانہٕ بہتر آسُن چھُ گۄڈٕنیُک سٹیپ۔ أسۍ گژھو باقٕے بناوٕنۍ۔ ہے، بیوٗٹھ کیٛاہ سا وَننہِ، وۄنۍ چھا اَسے چیٚنۍ؟ ہُہ ما چھے، کٔمۍ ووٚنُے یورٕ؟ گژھ بہٕ گرِ۔ کیٛازِ؟ ژٕ یور یِوان چھُکھ، یِتھ کٔنۍ مےٚ عرض کوٚر، مجلس ہُنٛد مقصد تہٕ اِمام سُنٛد مقصد چھُ کُنُے۔ ژٕ یور یِوان چھُکھ، ییٚمۍ سٕنٛز ژٕ ذِکِر کران چھُکھ، ییٚمۍ سٕنٛدِس ناوس پٮ۪ٹھ یہِ مسجد چھِ، سُہ چھُے وَنان، "ارید ان آمر بالمعروف و انہی عن"، بہٕ ہسا درٛاس کربلا امر بالمعروف و نہی عن المنکر کرنہِ۔ دَپُس، بہٕ چھُس نہٕ ژےٚ سۭتۍ، وۄتھ گژھ بیٚیہِ گرِ۔ اگر چھُکھ تٔمِس سۭتۍ، لا بُدی چھُے ژےٚ امر بالمعروف و نہی عن المنکر کرُن، ژٕ ہٮ۪ککھ نہٕ بِہِتھ۔ یا ژَٹ ناوٕے لِسٹہٕ منٛز، دَپُس، بہٕ چھُسٕے۔ وۄنۍ ییٚلہِ آو، بِہِتھ ہٮ۪ککھ نہٕ۔ گوٚو، ژٕ چھُکھ حساس، ژٕ ہٮ۪ککھ نہٕ، یعنی، کٕہٕنۍ تہِ لحظہٕ ترٛٲیِتھ کہِ ییٚتنَس نہٕ ژٕ امر بالمعروف و نہی عن المنکر کرکھ۔ اگر ژےٚ باسی وٕنکٮ۪س چھَنہٕ ضروٗرت امر بالمعروف و نہی عن المنکر، مگر ژےٚ چھے پانَس پٮ۪ٹھ کٲم کَرٕنۍ۔ ژےٚ چھی یِم خوٗبی، معروفات پَرٕنۍ، یِہٕنٛز شناخت حٲصِل کَرٕنۍ، ژےٚ چھی مُنکِراتَن پٮ۪ٹھ کٲم کَرٕنۍ، یِم پَرٕنۍ، یِہٕنٛز شناخت حٲصِل کَرٕنۍ، تاکہِ ژےٚ تَری فِکرِ، یُس دُشمَن لُکَن امر بالمنکرات کَران چھُ، یِم مُنکِرات چھا معروف کِنہٕ یِم چھِ مُنکِر؟ ژےٚ گژھی فِکرِ تَرُن۔ ژٕ گژھکھ لُکن وَنُن دٔلیٖل چھےٚ کیٛاہ۔ اصلاً ابداً یُس کانٛہہ عزادار چھُ، یُس کانٛہہ امام حسینُن مُحب چھُ، سُہ دَپہِ، مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ کینٛہہ، أمِس چھُنہٕ فِکرے توٚرمُت۔ یور یُس آو، تٔمِس چھُ سروکار سارنٕے سۭتۍ۔ سُہ ہیٚکہِ نہٕ ؤنِتھ، مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ کینٛہہ۔ تٔمِس اگر سوسایٹی منٛز، تٔمِس اگر علاقس منٛز، تٔمِس اگر قومس منٛز کُنہِ جایہِ پریشٲنی چھِ، کُنہِ جایہِ جوان خراب گٔمٕتۍ چھِ، کُنہِ جایہِ بے راہ روی چھِ، کُنہِ جایہِ ڈرگس چھِ، سُہ دَپہِ نہٕ، "ہا، یہِ چھا میون، یہِ چھُ مۄمہٕ کاکُن نیٚچوٗ، مےٚ کیٛاہ آسہِ، مےٚ چھُ بوے ٹھیٖک۔" نہ، تیٚلہِ چھُنہٕ أمِس امام حسین فِکرِ توٚرمُت کینٛہہ۔ اگر یِہٕنٛز تعداد مجلسن منٛز زیادٕ گٔے، یِم مجلس لگن نہٕ کُنے، یعنی بے تفاوت۔ مجلس منٛز یِمو، بیٚہمو، بے تفاوت روزو۔ اَسہِ حظ چھِ مجلس کرٕنۍ، البتہ اوترٕ یُس 14مہِ تۄہہِ کوٚروٕ، خۄدا تھٲینو سُہ قبوٗل۔ اَسہِ حظ چھِ مجلس کرٕنۍ، خوب کٔر۔ وۄنۍ کِتھ کٔنۍ چھِ یہِ کرُن؟ اَسہِ کیٛاہ تَتھ سۭتۍ؟ ییٚتہِ ہیٚکہِ خرٲبی تہِ، کینٛہہ مُنکِرات ہٮ۪کَن ییٚتہِ گٔژھِتھ، گٔژھِنۍ حظ، اَسہِ چھِ مجلس کرٕنۍ۔ بہٕ ہٮ۪کہٕ نہٕ، مےٚ کیٛاہ اَتھ سۭتۍ، بہٕ وَنہٕ یا نہ وَنہٕ، ہِشی کَتھا۔ اَصل ژٕ کِتھ کٔنۍ روزان چھُکھ ژھۄپہٕ کٔرِتھ؟ اگر امام حسین ژھۄپہٕ کرِ ہا، کربلا گژھِ ہا نہٕ، امام حسینس کرہا نہٕ شہیٖد، 66 بچہٕ مارہنس نہٕ کۄچھِ پٮ۪ٹھ، آرام سان، سورُے اوس ٹھیٖک۔ امام حسین بعنوانِ ذِمہٕ دار شخص، تٔمۍ کوٚر نہٕ قبوٗل ژھۄپہٕ کرٕنۍ، دوٚپُن، نہ، بہٕ ہٮ۪کہٕ نہٕ ژھۄپہٕ کٔرِتھ۔ ییٚلہِ غلط چھُ، غلط چھُ، بہٕ وَنہٕ غلط چھُ۔ بہٕ وَنہٕ غلط چھُ۔ مےٚ چھِ یہِ کیپیسٹی کہِ بہٕ ہٮ۪کہٕ ٹھیٖک کٔرِتھ، بہٕ نیرٕ ٹھیٖک کرنہِ۔ أسۍ عزادار چھا واقعاً یِتھی؟ أسۍ چھا واتان؟ مےٚ نِش چھِ واریاہ رپورٹس واتان، واریاہ چیٖز چھِ واریاہ علاقو پٮ۪ٹھ۔ تِم تہِ علاقہٕ چھِ ییٚتہِ یِمن رٮ۪تن ہفتس منٛز اَکہِ لٹہِ توتہِ مجلس چھِ گژھان، علمِ شریٖف چھُ آسان، ذوالجناح وُلجناح۔ مگر تَمے علاقٕکۍ چھِ یِم رپورٹ کہِ اَتہِ چھُ چرس تہِ، اَتہِ چھُ ڈرگس تہِ۔ اِنسان سونٛچان، یہِ گوٚو مُصیٖبت۔ یپٲرۍ علمِ حضرت عباس نیرِ، تَتہِ آسہٕ نہٕ نوٚم چیٖز۔ تیٚلہِ یِم زٕ چیٖز چھِنہ، یِمن چھُ پانہٕ ؤنۍ تناقُض۔ پتہٕ چھِ أڑۍ وَنان، ہتہٕ حض، سُہ گوٚیومَس ہزار گنہٕ بہتر، علم تُلن وولُے چھُ پانہٕ یُتھُے۔ اِنسان چھُ فاتحہ پران سٲرسٕے۔ ییٚلہِ علم نعوذ باللہ عمر سعدن تُج، وۄنۍ کُس حضرت عباس وَنو لُکن؟ وۄنۍ کُس حضرت عباس وَنو؟ ییٚمہِ ساتہٕ ذوالجناح شمرن تھپھ کٔر، امام حسین کوٚت گٔیَس؟ ییٚمہِ ساتہٕ مجلس یزید برگزار کرِ، تتنس کۄس ذِکر گژھِ؟ اَسہِ چھِ کوٗشِش کرٕنۍ، یِم مجلس گژھن اثر انداز گژھنہِ، یِم گژھن تہٕ اَسہِ چھُ وٕچھُن کِتھ کٔنۍ گژھِ۔ أسۍ ہٮ۪کو نہٕ، ہا، وَلہٕ حض، وۄنۍ سہلٕے چھُ، وۄنۍ کیٛاہ نیرن یِم 8 دۄہ، پتہٕ بوزو نَیہِ ؤری۔ نہ، اصلا یہِ چھُنہٕ حسینی۔ اَڑٮ۪ن چھِ یِمن لفظن سۭتۍ چِڑ، اَڑٮ۪ن چھِ یِمن حرفن سۭتۍ چِڑ۔ چوٗنٛکہِ اِنسان چھُ طبیعتاً، اگر تٔمِس سخ کٲم دِمو تہٕ آسان کٲم دِمو، اِنسان چھُ طبیعتاً ژھانٛڈان سہل۔ یہِ چھُ امام باقر علیہ الصلوۃ والسلام فرماوان، اصوٗلِ کافی منٛز تہِ چھُ یہِ حدیث تہٕ بیٛاکھ کِتاب چھِ وافی، تَتھ منٛز تہِ چھُ کہِ اکھ اِنسان ہسا چھُ تِمن کامٮ۪ن کُن زیادٕ رغبت ہاوان، یِم کامہِ واریاہ سہل آسن۔ یہِ چھُ امر بالمعروف و نہی عن المنکرس منٛز۔ أمِس اِنسانس ییٚلہِ وَنان چھِ نٮ۪ماز پَر، چوٗنٛکہِ نٮ۪مازِ ما چھُ کانٛہہ کَلہٕ دودا وَلہٕ دودا، نٮ۪مازِ گوٚو زیادٕ کھۄتہٕ زیادٕ وضوٗ کوٚر تہٕ بسم اللہ، یہِ ہسا چھُ نیران اوکُن۔ چوٗنٛکہِ اَتھ منٛز چھَنہٕ زیادٕ کٔجدٕ کٲری یا کِہیٖنۍ، نہ چھِ مٮ۪نٛگہٕ دَگٕے، نہ چھُ کِہیٖنۍ، ووٚتھ تہٕ وٕچھُن کُنہِ جایہِ مسجد اَکھ تہٕ اَولِ وقت اللہ اکبر۔ مگر ییٚلہِ أمۍ سٕے مومِنَس وَنان چھِ بیٛاکھ اَکھ عبادت کر، سۄ چھِ مثلی یِتھَے کٔنۍ وٲجِب، مگر تَتھ منٛز چھُ تھوڑا محنت تہٕ مشقت، یہِ ہسا چھُ کھسان پَتھ، مثلِ امر بالمعروف و نہی عن المنکر۔ ییٚلہِ أمِس وَنان نٮ۪ماز نیرِ برونٛٹھ برونٛٹھ، ژھٔرٕے نٮ۪ماز گٔے، دَپی جماعت تہِ پَرو، ژھٔرٕے جماعت گٔے، دَپی اَولِ وقت گژھِ جماعت۔ اگر یوٚتانۍ چھُ چھَلُن، چھَلہِ یوٚتام، پَرواے چھُنہٕ کینٛہہ۔ اَتھ کیُتھ گٔے تٔتۍ۔ یانۍ دَپو معاشرہ گوٚو خراب، تَلہ تھوٚد ؤتھۍ تَوا، تھوٚد ؤتھۍ تَوا، ییٚتہِ ہا ہیوٚتُن جِنسی بہراو، ماجہِ، بیٚنہِ، کورِ، اَتہِ نہ چھَنہٕ وۄنۍ تَران فِکرِ کِہیٖنۍ۔ ہاے، وٕچھ سا کیٛاہ چھُ اور، لُکہٕ ہٕنٛدٮ۪ن معاملَن منٛز کیٛازِ دِمو أسۍ دخل؟ لُکہٕ ہٕنٛدٮ۪ن معاملَن منٛز کیٛازِ دِمو؟ ییٚلہِ کہِ قرآن چھُ وَنان، یہِ نٮ۪ماز چھو تۄہہِ قٲیِم کَرٕنۍ، تۄہہِ چھو نہٕ پَرٕنۍ، تۄہہِ چھو قٲیِم کَرٕنۍ۔ قٲیِم نٮ۪ماز کیٛاہ گٔے کَرٕنۍ؟ کہِ یَتھ علاقَس منٛز، یَتھ گامَس، یَتھ شہرَس، یَتھ محلَس منٛز تُہۍ نٮ۪ماز پٔرِو، تَتھ شہرَس منٛز گژھن نہٕ مُنکِرات آسٕنۍ۔ ییٚلہِ نہٕ مُنکِرات آسَن، تیٚلہِ چھِ تُہٕنٛز نٮ۪ماز صحیح۔ بیٛاکھ گٔے زَڈ والٕنۍ، وَلہٕ سا ہے درٛاس بہٕ، اللہ اکبر، بس تٔمِس چھُ آسان پَتہ ہیٚرِ حوٗرٕ 70 کَرٮ۪کھ میٛانہِ ناوٕ، زٔمیٖن کَنال 200-400 تہِ گٔے میٛانہِ ناوٕ، وۄنۍ چھُنہٕ پرٛابلِم، وۄنۍ چھُس بہٕ پیٛاران ملکُ الموت کر یی تہٕ مےٚ کَرَن ٹرٛانسفر اوکُن۔ یوٗت سہل کار چھُنہٕ کُنہِ جایہِ۔ تیٚلہِ کیٛازِ اوس سید الشہداہَس کربلا گژھُن؟ حکوٗمت ٲس نا بنامِ دیٖن، خلافت ٲس نا چلان۔ یزید چھُنا ونان، بہٕ چھُس خلیفہٕ رسوٗلِ خۄداے سُنٛد۔ جمعہ، جماعت، امامت، واز، یِم چھِنا چلان؟ یزید چھُنا بڑٮ۪ن بڑٮ۪ن عٲلمن، اصحابن ہٕنٛدٮ۪ن شُرٮ۪ن، بعضی اصحابن سوزان رسمن، گٔژھِو سا پٔرِو سا جمعہ، گٔژھِو سا پٔرِو سا جماعت، کٔرِو سا لُکن واز خٲنی، ؤنِوکھ سا اسلام گوٚو کیٛاہ؟ مگر اَمہِ اسلامُک اثر کُنے۔ نٮ۪ماز چھِ قٲیِم گژھان، ظٲہِرن چھِ قٲیِم گژھان، مگر معاشرٕ چھُ سورُے ختم گوٚمُت۔ لُکھ چھِ آوٕرۍ مسجدن منٛز، گرن منٛز مۄکلووُکھ سورُے۔ لُکھ چھِ آوٕرۍ ذوالجناحن، علمن، مجلسن منٛز، نیٚبرٕ چھکھ نہٕ پتہ، بے تفاوت چھُ۔ اصلاً اسلام چھُ ونان، بہٕ چھُسن انسان بناوان ذمہٕ دار۔ امہِ ذمہٕ دٲری ہُنٛد حساب ہٮ۪مہٕ بہٕ تٔمِس پگاہ روزِ محشر، یۄس تٔمِس ذمہٕ دٲری چھےٚ۔ تشیع چھُ بیٛاکھ اکھ ذمہٕ دٲری ترٛاوان۔ کربلا چھُ بور ترٛاوان نکھن پٮ۪ٹھ۔ یہِ چھُنہٕ بور تُلان کینٛہہ۔ یہِ چھُ، یُس اَسہِ زونمُت چھُ، سہل، نیرو یِم 4 کوٗنٛجل، 8 کوٗنٛجل دٔگۍ تُلنہِ۔ بس کوٚر اَسہِ، لُکہٕ ساسا درٛاو، اوہو، یٲری گٔے امام حسینس۔ پتہٕ کیٛاہ؟ چرس تہِ أتی، ڈرگس تہِ أتی، زنا تہِ أتی، زار تہِ أتی۔ بہٕ، یہِ نَے چھُنہٕ رلٲنی۔ امام حسین اَمے خٲطرٕ درٛاو۔ امام حسینن ووٚن نا، یِتھ کٔنۍ عرض کوٚرُم، امام حسینن ووٚن نا، بہٕ چھُسن نہٕ یزید مانان۔ کیٛازِ چھَن نہٕ مانان؟ ییٚلہِ یزیدن سر امام حسین برونٛٹھ کَنہِ تھوٚو، دوٚپنَکھ، "تۄہہِ چھو پتہ یہِ کُس چھُ؟ أمۍ کوٚر میٲنِس حقس منٛز واریاہ ظُلُم۔" دوٚپُس، "کیٛاہ؟" نہ، أمۍ مونُس نہٕ بہٕ کِہیٖنۍ۔ یہِ چھُ مےٚ رِشتہٕ دار۔ یہِ چھُ یزید وَنان، یہِ چھُ مےٚ رِشتہٕ دار۔ مگر أمۍ کوٚر میٲنِس حقس منٛز، أمِس پَزِ ہا بہٕ مانُن، أمۍ مونُس نہٕ بہٕ۔ مےٚ ژیوٚو خۄدایَن، أمِس کیٛاہ اوس؟ بہٕ بَنووُس خۄدایَن پادشاہ، وۄنۍ کیٛاہ اوس أمِس؟ مٲنۍ زِ۔ امام حسین چھُ وَنان، یہِ مانَن نہٕ بہٕ۔ کیٛازِ مانَن نہٕ؟ لَڑٲے چھے، میٖراث چھُے کینٛہہ؟ نہ۔ کیٛازِ؟ بُرٕ کامہِ یِم چھِ، تِم چھِ أمِس۔ یہِ چھُ شراب چٮ۪وان۔ یِم چھِ امام حسین کلام۔ یہِ چھُ شراب چٮ۪وان۔ یہِ چھُ علناً فسق و فجور انجام دِوان۔ یہِ چھُ نفسِ محرمس قتل کران۔ یہِ چھُ قٲتل۔ یہِ چھُ فٲسق۔ یہِ چھُ فٲجر۔ یہِ چھُ شراب خوار۔ بہٕ مانن نہٕ یہِ کینٛہہ۔ عزادارس منٛز اگر یہِ یِمے صفت آسہِ، یہِ کیٛاہ؟ یہِ چھا علی اکبر؟ یہِ چھُ یزید۔ عاشوران چھِ پردٕ تُلمٕتۍ، عاشوران ترٛٲے نہٕ پردٕ۔ امام حسینن تھوٚو نہٕ کٕہٕنۍ چیٖز مُبہم، تٔمۍ کٔرۍ شفاف سٲری، مےٚ سۭتۍ کُس چھُ، ہُمِس سۭتۍ کُس چھُ۔ خۄدا دِیِن اَسہِ یِم بٔڑۍ بٔڑۍ جلوٗس کرنٕکۍ توفیٖق، یہِ چھِ شان سٲنۍ۔ أسۍ چھِ اَکہِ لَٹہِ درٛامٕتۍ کٔژ تام نفر، آز چھِ نیران أسۍ خۄدا صٲبَس حوالہٕ ساسَن منٛز، مگر کیریکٹر تہِ گژھِ اَتھ سۭتۍ، کردار سٲزی تہِ گژھِ گژھٕنۍ۔ ذمہٕ دٲری گٔے یہِ، بہٕ درٛاس، اوٚتام اوسُس بہٕ گرِ، مےٚ زانہِ نہٕ کانٛہہ۔ بہٕ کیٛاہ اوسُس کران، کیٛاہ اوسُس، کیُتھ اوسُس، کپٲرۍ اوسُس، مرثی مِصرٕ ژور اوسُس پران، أنٛدرٕ کنہِ اوسُس مسجد منٛز یا ماتم سرایہِ منٛز دِوان دٔگۍ ژور، بہٕ اوسُس نہٕ نٮ۪بر نیران، بہٕ اوسُس نہٕ نٮ۪برٕ مشہوٗر بعنوانِ عزادار، گٔے پننِس محلس منٛز۔ بہٕ درٛاس وۄنۍ تمام محلہٕ ہٮ۪تھ نٮ۪بر۔ بورڈ کھولُم عزادارِ امام حسین، بہٕ آس سارنٕے ہٕنٛدٮ۪ن نظرن منٛز، سارنٕے ہٕنٛدٮ۪ن نظرن منٛز۔ وۄنۍ چھُ وٕچھُن کردار أمۍ سُنٛد، آیا حسین چھُ سا فکرِ توٚرمُت کِنہٕ نہٕ؟ یہِ چھِ غلط فہمی اگر أسۍ سونٛچو محرم صفرس منٛز چھِ اَسہِ ذمہٕ دٲری۔ نہ، یا چھُ اَسہِ یہِ کار اَنٛد ہٮ۪تھ ترٛاوُن، أسۍ گژھو آزاد۔ اگر أسۍ یور آے، ییٖتِس کالس شاہ کھسان وسان چھُ، اَسہِ چھِ ذمہٕ دٲری۔ اَسہِ چھُ امر بالمعروف کرُن، اَسہِ چھُ نہی عن المنکر کرُن، اَسہِ چھُ اصلاح اُمت کرُن، اَسہِ چھُ دیٖن شناس بنُن۔ اَسہِ چھُ پننِس پننِس وقتس منٛز امام حسینُن مِشن برونٛٹھ کُن پکناوُن۔ یہِ چھُنہٕ قۄربان کرُن کینٛہہ۔ اگر تگہِ، شفاعت چھِ امام حسین سٕنٛز، تتھ چھُنہٕ شک۔ اگر نہٕ تگہِ، تیٚلہِ چھُ اِنَّ عذابی لشدید۔ اَمہِ کھۄتہٕ چھُنہٕ عذابٕے کانٛہہ کہِ اَسہِ وَنہِ کانٛہہ، مثلاً کانٛہہ وۄپَر وَنہِ اَسہِ، تُہنٛدِس قومَس منٛز چھِ نۄم نۄم خرٲبی۔ اَمہِ کھۄتہٕ بوٚڑ مُصیٖبت چھُنہٕ کانٛہہ کہِ وۄپَر وَنہِ اَسہِ۔ أسۍ چھِ لُکن دِوان درس۔ أسۍ چھِ عفتُک، پردُک، پاک دٲمنی ہُنٛد أتھۍ کربلاہسٕے منٛز درس دِوان۔ یوٗتاہ طوٗفان ووٚتھ، غارت گوٚو، نار دِتُکھ، مگر پاک دامنی ترٛٲو نہٕ کٲنٛسہِ، پردٕ ترٛوو نہٕ کٲنٛسہِ، شریعتس پامٲلی گٔے نہٕ کٲنٛسہِ ہٕنٛدِ سۭتۍ۔ ییٖتِس اصل اختیارٕے اوس نہٕ یِمن، یِم کربلاہس منٛز عاشورہ پتہٕ خود گۄڈٕنیتھ عاشوراہس منٛز یِم ٲسِکھ ؤلۍمٕتۍ۔ یِمن اوس نہٕ انتخاب ہٮ۪کان نہٕ یِم کٔرِتھ کینٛہہ، یِمن ٲسۍ تحمیٖل اورٕ کران، جنگ چھُو کرُن یا بیعت چھو کرٕنۍ۔ یِم کیٛاہ کران؟ یِم نفر 100 کیٛاہ کرن یا 200، یِم کیٛاہ کرن امہِ ساتہٕ؟ یا بعد از ظہرِ عاشورہ یہِ کینٛہہ گوٚو، مگر شریعت گوٚو نہٕ کُنے جایہِ پامال۔ ییٚلہِ نہٕ یِمو کُنہِ جایہِ پامال کوٚر، یِمن پٮ۪ٹھ یہِ ظُلُم گوٚو، أسۍ تہِ مرثین، مجلسن، یِمن جاین چھِ گژھان، اَسہِ کُس ظُلُم چھُ پٮ۪ٹھ؟ اَسہِ کُس چھُ تعزیہ نیُن؟ اَسہِ کُس چھُ پٔتۍ کِنۍ لوٗر ہٮ۪تھ، تۄہہِ چھُو یِتھ کٔنۍ۔ نہ، اختیار چھُ۔ اَسہِ کیٛازِ چھُ پامال کَرُن؟ اَسہِ کیٛازِ چھِ لَتہٕ موٚنٛڈ کَرٕنۍ؟ أسۍ چھِنہ درٛامٕتۍ، سانہِ ماجہِ کورِ چھِنہ درٛامژٕ اقتدا کرنہِ جناب زینب کبریٰ۔ کِنہٕ بیٚیہِ چھُو کینٛہہ؟ یِم چھِ درٛامژٕ گرو منٛزٕ اقتدا کرنہِ جناب زینب۔ جناب زینب کبریٰ ہن کتنس کوٚر شریعت پامال؟ کُس احکام، کُس حکم گوٚو پامال؟ امام سجاد فرماوان، کربلا پٮ۪ٹھٕ شام تام مےٚ چھُنہٕ زٕہٕنۍ وُچھمُت پۄپھٕ دٮ۪د گژھِ اول وقت نماز قضا۔ گوٲہی دِنہٕ وول چھُ حجت خدا۔ بیٚیہِ تِتھِس مُصیٖبتس منٛز اگر گژھِ ہا تہِ، مسلہٕ اوس نہٕ کینٛہہ، کیٛازِ ظُلم اوس، جبر اوس، زیادتی ٲس۔ مگر مےٚ چھُنہٕ وُچھمُت نہ نماز مستحبات تام أنِن بجا، نمازِ شب ٲس پننہِ وقتہٕ پران۔ ییٚلہِ نہٕ یہِ سانہِ ماجہِ بیٚنہِ کیٛازِ نیران یِتھ کٔنۍ؟ نہ آسہِ پردہ کُنہِ جایہِ، نہ آسہِ کانٛہہ حسابا، کانٛہہ آسہِ کیٛازِ؟ ہے، أسۍ حظ چھِ درٛامٕتۍ یِم جناب زینبس پتہٕ پتہٕ۔ کٔمِس؟ یا چھُ تۄہہِ کۄس تام زینب بدل، یا چھُ اَسہِ بوٗزمُت کُس تام، اَسہِ بوٗزمُت کُس تام بدل۔ مرد یِم تہِ سۭتۍ ٲسۍ، بعضی چھِ لیکھان پانٛژھ، بعضی چھِ لیکھان ٲٹھ، بعضی چھِ کم و بیش۔ أڑۍ ٲسۍ زخمی، مثلِ حسن مثنیٰ ہیوٗ۔ أڑۍ ٲسۍ نوجوان، نابالغ۔ کٲنٛسہِ کوٚر نہٕ خلاف شریعت کُنہِ جایہِ، کُنہِ جایہِ۔ عزادٲری کٔرٕکھ پرٛٮ۪تھ جایہِ، یِتھ کٔنۍ حسبِ زمانہٕ و شرٲیِط، مگر غٲر شرعی گوٚو نہٕ کُنہِ جایہِ اصلاً۔ اَسہِ چھُ وٕنکیٚس تہمت یِوان دِنہٕ، بہٕ وَنہٕ تہمتٕے، اَسہِ چھُ یِوان تہمت دِنہٕ، تُہنٛزٕ مرثی ہسا چھِ، یِم ہسا چھِ بَنیمژٕ جایہِ، سپاٹ تِم، ییٚتنَس کوٗر تہٕ لٔڑکہٕ پانہٕ ؤنۍ سَمکھان، یِم ہسا چھِ نامحرم، یہِ چھُ کارِ حرام۔ چاہے تُہۍ نیٚبرٕ مجلِس کٔرِو، چاہے تُہۍ ماتم سرایہِ منٛز، یہِ چھُ سۄے، یَتھ ریلیونس گژھِ آسٕنۍ، یَتھ نسبت گژھِ آسٕنۍ کربلاہَس سۭتۍ۔ کَتہِ نَس گوٚو کربلاہَس منٛز؟ اَکھ جایا تھٲیِو، کَتہِ نَس گوٚو؟ لۄکچہِ کورِ ژَجہِ، پتہٕ کَنۍ ٲسِکھ ظٲلِم دوران۔ پتہٕ دوٚپہَکھ، وۄنۍ ییٚلہِ تُہۍ اَسہِ پتہٕ پتہٕ دوران چھِو، وَدان کیٛازِ چھِو؟ ظٲلِم ٲسۍ وَدان، دوٚپُکھ، وَدان کیٛازِ چھِو؟ دوٚپُکھ، اَسہِ چھُ پتہ تُہۍ چھِو فاطمہ زہرا سٕنٛز کوٗر۔ اَسہِ چھِ پتہ۔ مگر اگر نہٕ تۄہہِ یہِ کانٛہہ نِیو، مثلاً گوشہٕ وارٕ کینٛہہ، اگر نہٕ أسۍ نِمو، بیٛاکھ نِیو۔ تِم ٲسۍ دِوان یورَے، دَپان ٲسِکھ، رٔٹِو، برٛونٛٹھ کُن ییٖزیو نہٕ کینٛہہ۔ یِم گٔے لۄکٕٹۍ نابالغ، نابالغ نوجوان، بَڑٮ۪ن ہِنٛز چھَنہٕ کَتھٕے۔ أسۍ کِتھ کٔنۍ دِمو پنٛنٮ۪ن مجلِسَن، وَنو أسۍ، یِم ہسا چھِ مجلِسِ امام؟ رٲچھ کُس گژھِ؟ وۄپَر یِیا؟ مثلاً، مےٚ چھا بڈگامہِ پٮ۪ٹھ یُن تۄہہِ رٲچھ کرنہِ، تۄہہِ چھا کھنہٕ پٮ۪ٹھ یُن مےٚ رٲچھ کرنہِ تور؟ کِنہٕ اَسہِ چھُ اَنُن نیٚبرِم کانٛہہ فورسا یُس پَتہٕ اَتھ رٲچھ؟ یہِ چھُنہ سون۔ امام حسین چھُ سون، مجلسِ امام حسین چھِ سٲنۍ۔ أسۍ چھِ یَتھ منٛز تربیت لبان، بیٛاکھ چھُنہٕ۔ أسۍ چھِ یَتھ منٛز تربیت لبان۔ یہِ چھُ سون درس گاہ، یہِ چھِ سٲنۍ دانش گاہ، یہِ چھِ بچاوٕنۍ اَسہِ۔ یہِ چھِ بچاوٕنۍ اَسہِ۔ اگر اَسہِ کانٛہہ بٮ۪مٲرۍ چھِ لٔجمٕژ، ییٚتی چھِ ٹھیٖک کَرٕنۍ۔ اگر اَسہِ کانٛہہ مُشکِل چھُ، ییٚتی چھُ ٹھیٖک۔ یَتھ پٮ۪ٹھ گژھِ نہٕ اونٛگُج تُلُن، یَتھ پٮ۪ٹھ گژھِ نہٕ۔ وٕنکیٚس چھِ شیعہ وَنان، ہے، یِم کَتھ لَگَن وۄنۍ، یِم مجلِس کَتھ لَگَن؟ تاریٖخِ کشمیٖر پٔرۍزیو، تَتھ منٛز پٔرۍزیو، مجلِس کر آسہٕ گژھان، کِتھ کٔنۍ آسہٕ گژھان، یِم کران ٲسۍ، تِمن کوٗتاہ ٲسۍ لایان۔ یہِ مرثی مِصرٕ پھِرُن، یُس آز ذٲکِر وۄتھان چھُ، بہٕ چھُس وَنان، ہُم 18 لَٹہِ پھِر سا، یہِ کر اوس ییٚتہِ؟ کَتہِ ٲسۍ پھِران؟ کَتہِ نَس اوس اِجازت ذٲکِر وۄتھِ ہا تھوٚد، پَتہٕ دِیہِ ہا فریاد؟ ممبر کَتہِ اوس؟ وٲعظ کَتہِ ٲسۍ؟ یُس اَسہِ وٕنکیٚس دِتُکھ، یَتھ چھِ اَسہِ رٲچھ کَرٕنۍ۔ یُتھ نہٕ واپس نِن تہٕ پتہٕ لگاو نہٕ کُنی۔ خصوٗصاً یُس أسۍ یہِ نٮ۪بر گژھان چھُ، مےٚ چھُ پننہِ جایہِ باسان، یہِ چھُ وُنہِ ٹیمپرری، کیازِ أسۍ چھِنہٕ اَتھ رٲچھ کران کینٛہہ۔ یعنی أسی چھِ پانے وَنان، ہے، یہِ چھُنہٕ وۄنۍ شوٗبان، وۄنۍ گوٚو یہِ وَٹُن۔ ییٚلہِ کہِ اہتمام چھُ ائمہ اطہارو، علماو، فضلاو کوٚرمُت، اتھ پٮ۪ٹھ کہِ مجلسِ سید الشہداء گٔژھ برگزار۔ مےٚ چھُ اکھ خط وُچھمُت آیت اللہ میلانی سُنٛد بٔڑِس صاحب صٲبس، خدا کٔرِن دۄشوٕنی غریق دربار رحمت۔ تتھ منٛز چھُ آغا صٲبس سُہ لیکھان کہِ مجلسِ سیار کٔرِو برپا۔ مجلسِ سیار گٔے یِمے، آز مثلاً سۄنہِ وارِ، پتہٕ گژھو بڈگوم، پتہٕ گژھو یِم، یِم چھِ آغا صٲب أمِس لیکھان یورٕ، پتہٕ چھُ اورٕ لیکھان، یِم چھِ بہتر۔ کیازِ؟ اکھ گژھِ یہِ ذِکرِ حسین، ذِکرِ اہلِ بیت، یِم گژھِ مُختٔلِف جایَن۔ اَتہِ آسَن باقیَن قومَن ہٕنٛدۍ تہِ فرد، تِم تہِ بوزَن، بیٚیہِ پَنٕنۍ پھیرَن اورٕ یورٕ، یِمَن گژھِ اَکھ أکِس سۭتۍ زان پہچان۔ یِم مجلس کٔرِو زیادٕ برگزار۔ آز چھِ أسی وَنان، ہے، یِم ہسا گٔے وَٹنہِ۔ اَتہِ روٗد نہٕ۔ وَٹنَے کٔمۍ؟ دُشمَنَن نہٕ۔ کٔمۍ وَٹنَے؟ پانہٕ۔ کیٛازِ؟ شعوٗر روٗد نہٕ وۄنۍ۔ ییٚمہِ ساتہٕ تِم کار اَتہِ گٔے، یِم نہٕ شوٗبَن، پَننی چھِ وَنان، ہے، وۄنۍ ییٚلہِ یِم کار چھِ گژھان، ؤٹِو سا یہِ۔ مگر سوٗنٛچِو تُہۍ، خۄدا رٔچھِن، اگر یِم مجلسہٕ بنٛد، یَلہٕ کُس ترٛایَس؟ یعنی أسۍ چھِ پننیو اَتھٕ پَنُن درسگاہ بنٛد، اَسہِ چھُنہٕ کٕہٕنۍ دُشمَن، أسۍ چھِ پانَے پانَس دُشمَن۔ اَسہِ چھُنہٕ کٕہٕنۍ تہِ اورٕ وَنُن۔ محافظت چھِ اَسہِ کَرٕنۍ، برپا مجلس چھِ اَسہِ کَرٕنۍ، پانَس اصلاح چھُ اَسہِ کَرُن۔ ییٚمہِ کھۄتہٕ بہتریٖن چیٖز میلیو نہٕ تۄہہِ۔ مےٚ کوٚر عرض، اگر کٲنٛسہِ حوصلہٕ چھُو، گٔژھِو پٔرِو احادیث یِم امام حسینس گریہ کرنس پٮ۪ٹھ چھِ، امام حسینن عزادٲری کرنس پٮ۪ٹھ چھِ، امام حسینن زیارت کرنس پٮ۪ٹھ چھِ۔ گٔژھِو پٔرِو۔ علماء چھِ ونان، أسۍ چھِنہٕ ہٮ۪کان ؤنتھٕے۔ کیٛاہ چھُ پانس باسان، یِم چھِ کیٛاہ تام عجیٖب غریٖب حدیث۔ یُس اکھا امام حسینس زیارت کرِ، کربلاہس منٛز روزِ، تِم دۄہ چھِنہٕ زندگی منٛز لیکھنَے یِوان۔ اَمہِ پتہٕ کیٛاہ چھُ؟ یعنی مےٚ اگر خۄدایَن وٲنٛس چھِ تھٲومٕژ، مثلاً یَتھ ٹایمَس مَرِ، بہٕ ژاس اَتھ ٹایمَس کربلا، بہٕ اگر اَتہِ روٗدُس 10 دۄہَن، 15 دۄہَن، یِم چھِنہٕ مےٚ ہُتھ سۭتۍ رَلان کِہیٖنۍ۔ یعنی یِم 15 دۄہ، 10 دۄہ، 5 دۄہ، 8 دۄہ، رٮ۪تھ، یہِ چھُ مےٚ یِوان موقعہٕ دِنہٕ کہِ ژٕ کر پنٛنِس پانَس اصلاح۔ پرٛون اگر چھُے، سُہ مۄکلاوو أسۍ سورُے۔ انسان ییٚلہِ سونٛچان چھُ یِتھی، یِم اربعینس گٔمٕتۍ چھِ، خۄدا کٔرِنو سارنٕے نصیٖب زیارت، تَتہِ چھِ آسان ہوڈِنٛگ لٔگِتھ، تِمن پٮ۪ٹھ چھِ آسان حدیث لٔگِتھ، واللہ اگر ییٚمہِ بۄن أڑۍ وَسٲنی چھِ، دَپان، ہے، یوٗت کیٛاہ چھُ؟ مگر چھُ یَتھ، کیٛازِ یَتھ مجلس چھِ واریاہ بٔڑ ذِمہٕ دٲری، یِم مجلس منٛز یِوان چھِ، تِمن چھِ واریاہ بٔڑ ذِمہٕ دٲری۔ تہٕ یہِ ذِمہٕ دٲری چھِ اَسہِ نِباوٕنۍ۔ اَسہِ چھُ پگاہ روزِ محشر اَمیُک جواب دیُن۔ مےٚ کوٚر عرض، ذِمہٕ دٲری ہُنٛد جواب ہٮ۪ن أسۍ۔ ژۄچَن تہٕ بَتُک حِساب ہٮ۪ن نہٕ کینٛہہ، یہِ ہن چھَکھ اَسہِ ترٛٲومٕژ۔ ذِمہٕ دٲری ہُنٛد حِساب ہٮ۪ن۔ تُہۍ ٲسِو عزادار سید الشہداء، ؤنِو ذِمہٕ دٲری وٲجوا نَکھٕ کِنہٕ نہ؟ خۄدا رٔچھِن، خۄدا رٔچھِن کہِ أسۍ تُلن پگاہ دَپان، یِم ہسا گٔے تِم، یِمو باب الحسین بنٛد کوٚر۔ دُنیاہن کھُلایو اکھ دروازہ نجاتُک، تتھ اوس ناو باب الحسین، یعنی دروازٕ بنام سید الشہداء۔ مگر یِم ہسا گٔے تِم، یِمو یہِ بنٛد کوٚر۔ پتہٕ کتھ لگو؟ پننہِ عملہِ ہٕنٛز چھِ پتہ، تیوٗت طوٗفانہ چھُنہٕ تُلمُت کِہیٖنۍ۔ أسۍ چھِ محتاج پگاہ شفاعت پیغمبر اکرم صلی اللہ علیہ وسلم۔ أسۍ چھِ محتاج پگاہ شفاعت فاطمہ زہرا سلام۔ أسۍ چھِ محتاج پگاہ شفاعت امام حسین علیہ السلام۔ أسۍ چھِ محتاج۔ پگاہ ییٚلہِ یِم وَنَن، أسۍ زانوکھٕے نہٕ۔ أسۍ زانوکھ نہٕ۔ اَسہِ کھُلایو توبُک دروازٕ، یِمو کوٚر بنٛد۔ اَسہِ کھُلایو نجاتُک دروازٕ، یِمو کوٚر بنٛد۔ اَسہِ دِژے نعمت، یِمو ٹھُکرو۔ یِم گٔے نہٕ یِمَے یٲتۍ غرق کینٛہہ، یِم یِمَن پَتہٕ آیہِ، تِم مۄکلے سٲری۔ جواب کُس دیُن؟ لذا یِمن مجلسن یِم گژھن برگزار گژھن گژھنہِ یِتھ کٔنۍ شوٗبن، یِتھ کٔنۍ ییٚمیُک اَسہِ آمُت از طرفِ ائمہ اطہار چھُ، یِم گژھن تِتھَے کٔنۍ بنٕنۍ۔ یِمن منٛز گژھِ احیائے امر گژھُن، مقصد گژھِ یِمن مجلسن آسُن۔ یِمن مجلسن اگر بامقصد برگزٲری گٔے، ییٚمِس تہِ یُس حاجت ییٚتہِ آسہِ، سُہ گژھِ روا۔ ییٚمِس تہِ یُس مُصیٖبت آسہِ، سُہ گژھِ ییٚتہِ آزاد۔ ییٚمِس تہِ یُس مُشکِل آسہِ، سُہ گژھٮ۪س حل۔ کیٛازِ؟ یَتھ مجلِس یُس صاحب بَنہِ، یَتھ مجلِس یُس مٲلِک بَنہِ، سُہ آسہِ پانہٕ سید الشہداء۔ سید الشہداء چھُنہٕ کٲنٛسہِ یُس تٔمِس نِش یِیہِ، تٔمِس نِش چھُنہٕ سُہ خٲلی اَتھٕ واپس ترٛاوان۔ امام حسینُن چھُنہٕ یہِ وتیٖرٕ، بلکہِ امام حسینس متعلق چھُ یِوان وننہٕ، امام حسینس ییٚلہِ کانٛہہ محتاجا یِوان اوس، پتہٕ اوس نامہٕ ہٮ۪تھ یِوان کہِ بہٕ دِمہٕ درخواست امام حسینس، امام حسین پرِ میون درخواست، پتہٕ کرِ مےٚ حاجت روٲیی۔ امام حسین علیہ الصلوۃ والسلام اوس درخواست رٹان، دپان اوسُس، "حاجتک مقضیہ، چون حاجت درٛاو۔" پتہٕ ٲسِس عرض کران، "یا ابا عبداللہ، تۄہہِ نے وُنہِ پوٚروٕے نہٕ، تۄہہِ نے وُچھوٕے نہٕ۔" فرماوان ٲسۍ، "مےٚ چھُنہٕ برداشت گژھان، ییٖتِس کالس بہٕ یہِ پرٕ، أمِس وسہِ شرمہِ ہُنٛد عٲرق۔ مےٚ چھُنہٕ برداشت گژھان۔" لہذا دوٚپمَس، "چون حاجت درٛاو۔" یہِ چھُ سید الشہداء۔ أسۍ یِمو، پتہٕ بوزِ نہٕ سون۔ أسۍ گژھو أمۍ سٕنٛدِس دروازس پٮ۪ٹھ، پتہٕ ونہِ نہٕ تُہُنٛد حاجت درٛاو۔ بالآخر پتہٕ کُس دروازہ چھُ اَسہِ خٲطرٕ یُس یَلہٕ گژھِ؟ یہِ چھُ سُہ یُس نہٕ حاجت تہِ بوزان چھُ، أمۍ سٕنٛدِس دروازس پٮ۪ٹھ گژھِ کانٛہہ یُن، یہِ چھُ دَپان، "نیر، ژےٚ کوٚڑُے حاجت۔" یوٗتاہ حلیٖم، یوٗتاہ رؤوف امام، پتہٕ آسہِ قوم مُصیٖبتن منٛز، یہِ چھُ افسوس۔ یہِ چھُ سٮ۪ٹھٕے افسوس۔ یِمن مولا حسین آسہِ، یِمن آگہٕ امام حسین آسہِ، یِمن رٲچھ در امام حسین آسہِ، پتہٕ آسہِ تتھ قومس یہِ حالت۔ یہِ چھُ اَسہِ کیٛاہ تام کتہِ تام خرٲبی کٔرمٕژ۔ امام حسینُن چھُنہٕ یہِ۔ امام حسینُن یُس گژھِ، سُہ چھُ گژھان۔ اصلاً امام حسین چھُنہٕ یہِ تہِ وٕچھان، یہِ چھا شیعہ، یہِ چھا سُنی، یہِ چھا مُسلمان کِنہٕ یہِ چھُ غٲر مُسلمان۔ اصلاً چھُنہٕ امام حسین وٕچھان۔ یہِ چھِ اکھ نعمت آسہِ سۄ دِژٕ۔ یہِ چھَنہٕ کُنہِ قومس۔ یہِ چھَنہٕ کُنہِ قومس۔ یہِ چھِ اکھ نعمت اکھ ٲسۍ دِژٕ۔ اگر قدر تٔج کرٕنۍ، نعمت گژھِ اضافہٕ۔ اگر خۄدا رٔچھِن کینٛہہ گوٚو، قدر تٔج نہٕ کرٕنۍ، ساروی کھۄتہٕ بوٚڑ عذاب چھُ یہِ نعمتٕے تُلُن۔ نعمتٕے تُلُن۔ امام صادق علیہ الصلوۃ والسلام فرماوان، حق امام حسین چھُو تۄہہِ پٮ۪ٹھ۔ حق امام حسین چھُ۔ یہِ حق وسیو نہٕ تیٖتِس کالس نہ، ییٖتِس کالس نہٕ امام حسینٕچ زیارت کٔرِو۔ یہِ چھُ حدیث امام صادق علیہ السلام۔ تیٚلہِ چھِ اَسہِ وۄنۍ مثلاً زیارت ہے، یہِ گوٚو واریاہ، دَپان اَتہِ تہِ چھُو تۄہہِ فٲیدٕ۔ کیٛازِ ییٚلہِ تُہۍ زیارتس گٔژھِو، زیارت گٔے منع۔ امام حسینن زیارت گٔے آفِشلی منع۔ اَمے ٲسۍ نہٕ یِم مجلس وجلس دِوان کرنہٕ کینٛہہ۔ مجلس نہٕ، بلکہِ زیارت تہِ ٲسۍ نہٕ دِوان گژھنہٕ۔ حکوٗمتن کوٚر بنٛد، کٕہٕنۍ گژھِ نہٕ گژھُن قبرِ امام حسینس۔ دوٚپکھ، کیٛازِ؟ دوٚپکھ، یُس اور گژھِ، تِم کیٛاہ کرن اَتہِ؟ ذِکرِ امام حسین۔ یہِ ذِکرِ امام حسین چھُ سہلاب سانہِ خٲطرٕ۔ دوٚپکھ، مگر مُمکِن چھا، مُمکِن چھا قبرِ امام حسین آسہِ، زٲیِرِ امام حسین آسہِ نہٕ کِہیٖنۍ؟ دوٚپکھ، أسۍ کرو قبرٕے ختم۔ آبِ فرات پھِرُکھ قبرِ کُن۔ داند وٲیِکھ قبرِ، بیول وووُکھ تَتھ۔ دوٚپُکھ، یہِ گژھِ تمام نِشان ییٚمہِ کربلُک گژھِ گژھُن ختم۔ اَتھ وَتھِ گژھِ فصل وَتھِ ؤریَس دۄن ؤرِیَن بدلہِ۔ اَتھ سورُے نقشے امام حسین قبر روزِ نہٕ، ییٚلہِ نہٕ قبرٕے زٲیِر کوٚت یی۔ قبر چھِ وُنہِ تہِ تِتھَے کٔنۍ۔ زٲیِر چھِ وُنہِ تہِ، یِمو کوٚر تِم چھِنہٕ کُنہِ۔ زٲیرَن ووٚنُکھ، اگر تُہۍ یژھان چھِو امام حسینٕنۍ زیارت کرٕنۍ، زیارت چھَنہٕ یِتھ کٔنۍ کینٛہہ۔ یا دِیِو أچھ، یا دِیِو نٔر، یا دِیِو زنٛگ۔ اَدٕ ہیٚکِو تُہۍ برونٛٹھ کُن پٔکِتھ۔ تِمو دوٚپُکھ، خوشی خوشی سان، یہِ تۄہہِ گژھیو تہِ نِیِو۔ سید الشہداہن چھُ سانہِ خٲطرٕ سورُے کینٛہہ دیُتمُت، وۄنۍ کیٛاہ گژھِ سانہِ اَکہِ اَتھٕ سۭتۍ؟ یِتھ کٔنۍ تھووُکھ یہِ انسٹیٹیوشن، یہِ عاشورہ زِندٕ تہٕ ووت اَسہِ نِش۔ یہِ چھُنہٕ کٲنٛسہِ، ییٚلہِ نہ وَنو، پلیٹس منٛز تُلمُت تہٕ کوٚرمُت بیٚیِس نسلس حوالہٕ، نہ، یہِ چھُ واریاہ سختی سان ووتمُت۔ اَتھ چھِ رٲچھ کَرٕنۍ۔ أسۍ ییٖژاہ رٲچھ کَرو، یہِ کَرِ اَسہِ۔ ییٖژاہ أسۍ اَتھ رٲچھ کَرو، تیٖژاہ کَرِ اَسہِ۔ ییٖتیٛاہ أسۍ اَتھ اہمیت دِمو، تیٖژاہ میلہِ اَسہِ۔ بالآخرے، یُس تہِ تۄہہِ مُشکِل چھُ، تُہۍ گٔژھِو کوٚت؟ اگر نہٕ تۄہہِ کربلا تام دسترسی چھُ، گٔژھِو کوٚت؟ یِمنٕے جایَن۔ أسۍ چھِ ییٚتہِ نَس شبیہ بناوان۔ یہِ ما چھُ، نہ چھُ روضہ امام حسین، نہ چھِ یہِ قبرِ امام حسین۔ شبیہ چھِ أسۍ بناوان، اَسہِ چھِ حاجات تَتہِ نَس نیران۔ تیوٗت چھُ اَسہِ لگاو سید الشہداہَس، تیوٗت چھُ اَسہِ لگاو۔ اصلاً أسۍ چھِ وَنان سون وجوٗدٕے چھُ امام حسین، أسۍ چھِنہٕ تَمہِ بغٲر، سٲنۍ پہچانٕے چھُ سید الشہدا۔ اَسہِ اگر حسین ژَٹَن، أسۍ چھِنہٕ، اَسہِ چھَنہٕ کانٛہہ شکلٕے، صوٗرتٕے، کانٛہہ وجوٗدٕے چھُنہٕ اَسہِ۔ اَسہِ یہِ چھُ تہِ چھُ، سُہ چھُ ببرکتِ نامِ امام حسین۔ نامِ امام حسین۔ کۭژاہ تہِ کوٗشِش کٔرِو، حالانکہ اَسہِ چھِ ذِمہٕ دٲری، اَسہِ چھُ یہِ مکتب زِندٕ تھاوُن۔ أسۍ کیٛاہ تہِ کَرو، یہِ روزِ، یہِ مِٹہِ نہٕ کینٛہہ۔ کیٛازِ؟ اَمیُک محٲفِظ چھُ پانہٕ خۄدا۔ اَسہِ چھُ وٕچھُن، اَسہِ گوٚژھ ییٚمہِ منٛز کینٛہہ میلُن۔ پگاہ گوٚژھ خۄدا وَنُن، "نۄم چھِ سٲنۍ"، حتیٰ کہِ معصوٗمَن ہُنٛد حدیٖث چھُ، "سٲنۍ مددگار بٔنِو، سٲنۍ یاور بٔنِو، اَسہِ کٔرِو یٲری۔" کَمہِ سۭتۍ؟ ذِکرِ امام حسین کرنہٕ سۭتۍ۔ اَمہِ سۭتۍ کٔرِو اَسہِ یٲری۔ خۄدایَس چھُ یہِ مکتب حفظ کرُن۔ وۄنۍ چھُ وٕچھان پرٛٮ۪تھ زمانَس منٛز کُس پَکہِ اَکھ برونٛٹھ کُن، یُس یہِ حفظ کرِ، یُس یہِ اَتھ محفوٗظ تھاوِ، قیامتَس منٛز دی تٔمِس پگاہ اجر۔ مرنہٕ وِزِ یِیَس چاندَس پٮ۪ٹھ سید الشہدا۔ قبرِ ییٚلہِ لحد وٹنَس، تَمہِ ساتہٕ یِیَس امام حسین۔ برزخس منٛز ییٚتنَس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث شریف چھُ، منسوب رسول خدا چھُ کہِ برزخس منٛز چھَنہٕ کٲنٛسہِ ہٕنٛز شفاعت۔ امام حسین چھُ پننٮ۪ن عزادارن وَنان، "میٲنۍ چھِ تَتہِ تہِ، بہٕ یِمو تۄہہِ تَتہِ تہِ بکار۔" کُس امام حسین؟ خۄدایَن یوٚژھ یہِ زِندٕ تھاوُن، یہِ روٗد۔ آز روٗد نہٕ سُہ وقت ییٚلہِ متوکل نیرِ، پتہٕ دَپہِ عزادارن ژٔٹۍزیو نرِ زنٛگ، تِم ترٛٲیزیوکھ نہٕ کینٛہہ۔ آز چھُنہٕ سُہ وقت۔ آز چھِو تُہۍ وٕچھان، اربعیٖن چھُ، لُکھ چھِ دَوان، لُکن چھُ آلو گوٚمُت کنن۔ خبر کیٛاہ تہِ اگر آسہِ، پگاہ اربعیٖنُک دۄہ آسن کرورن منٛز لُکھ، یِم فقط آسن ونان، "السلام علیک یا ابا عبداللہ، السلام علیک یا۔" عرض کوٚرُم، امام صادق علیہ الصلوۃ والسلام چھُ فرمان، حق کہِ امام وسیو نہٕ تیٖتِس کالس نکھٕ، ییٖتِس کالس نہٕ زیارت کٔرِو سید الشہدا۔ پانے چھُ فرماوان، اگر نہٕ وۄنۍ تۄہہِ توفیق میلیو، اگر نہٕ تُہۍ ہیٚکِو، استطاعت چھو، بُتھ ٲسۍزیو کران کربلا کُن، دپان ٲسۍزیو، "السلام علیک یا ابا عبداللہ"، خۄدا تُلیو تۄہہِ زٲیرن منٛز۔ پرٛٮ۪تھ أکِس چھُ طمع، بہٕ تہِ وٕچھِ ہا اربعیٖن۔ پرٛٮ۪تھ اکھ چھُ، ییٚلہِ بوزان چھِ أسۍ اربعیٖن، پرٛٮ۪تھ اکھ چھُ سونٛچان، "خۄدایا، اَکہِ لٹہِ بہٕ تہِ نیرٕ ہا نجفہٕ پٮ۪ٹھ پیادٕ، بہٕ تہِ گژھٕ ہا، بہٕ تہِ وٕچھِ ہا تِم منزل یِم اتھ نجفس تہٕ کربلاہس منٛز چھِ، بہٕ تہِ واتہٕ ہا کربلا۔" اربعیٖن چھُ اکھ عجیٖب چیٖز اکھ۔ خۄدا کٔرِن پرٛٮ۪تھ أکِس مومِنس اربعیٖن زیارت نصیٖب۔ علاماتِ ایٖمان چھُ اربعیٖن زیارت۔ پگاہ ییٚلہِ اربعیٖن آسہِ، مفٲتی منٛز چھِ لۄکٕٹ زیارت، سۄ پٔرۍزیو، ضروٗری پٔرۍزیو۔ زیارت اربعیٖن پٔرۍزیو، مومِن سٕنٛز علامت چھِ زیارت اربعیٖن۔ وۄنۍ یہِ زیارت اربعیٖن ییٚلہِ تُہۍ تتنس پٔرِو، ییٚتنس پانہٕ سید الشہدا، تتھ چھُ عجیٖب غریٖب اکھ۔ تہٕ یہِ وتھ ییٚلہِ انسان پکان چھُ، اتہِ چھِ مختلف خیالات یِوان۔ کیازِ یِمو بوٗزمُت کربلا چھُ، تِم چھِ بالکل اتہِ آسان ظٲہِر، جسم تِہُنٛد چھُ آسان پکان، مگر بٲطِن چھُ آسان یِمن خبر کتہِ۔ تِم چھِ مٔنٛزۍ وٕنۍ دِوان، کُنہِ جایہِ ما گژھِ فریاد اکھ کانٛہہ۔ کیازِ؟ یہِ چھُ سُہ صحرا، یپٲرۍ گُزرٲیِکھ تِم اسیٖر۔ یہِ چھُ سُے صحرا۔ انسان چھُ دپان، شاید کٲنٛسہِ سۭتۍ ما گژھِ مُلاقات۔ یا کانٛہہ ما آسہِ درٛامُت، زٲیرو، تُہۍ آیوٕ آز زیارتس۔ حقیٖقتاً چھُسو وَنان، تَتہِ چھُ عجیٖب غریٖب۔ تَتہِ چھِ مٔنٛزۍ، تُہۍ وٕچھوکھ، سٲری چھِ آسان پکان، پانس أڑۍ آسان زیارت کران، أڑۍ آسان کران۔ أتھۍ منٛز وٕچھِو تُہۍ جماعت اکھ گٔمٕژ بِہِتھ، آسان ودان۔ تِمن دپان، "تۄہہِ کیٛاہ گوٚو؟" دپان، "اسہِ وٕچھ ییٚتنس یِتھ کٔنۍ، اسہِ گوٚو نہٕ برداش کِہیٖنۍ۔" ہے، تِم منظر تِمن اسیرن ہٕنٛدۍ چھِ یِوان وٕچھنہٕ۔ پتہٕ ییٚلہِ انسان تھٔکِتھ، ژھیٚنِتھ، لوٗسِتھ چھُ واتان کربلا، پتہٕ ییٚلہِ گژھان چھُ سید الشہداء زیارتس، تتھ چھُ الگٕے لطفا یِوان، تتھ چھُ الگٕے مزا یِوان۔ پتہٕ ییٚلہِ حالِ دِل چھُس برونٛٹھ کنہِ تراوان، یا ابا عبداللہ، نجفہٕ پٮ۪ٹھ آس پیدل یور تام، گرم اوس، سختی ٲس، مگر میانہِ خٲطرٕ چھنہٕ یہِ تیوٗتاہ، کیازِ مےٚ چھُ بوٗزمُت زینب تہِ ٲس اپٲری پکان۔ تٔمِس خٲطرٕ چھُ واریاہ سخت گژھان۔ یُس تہِ زٲیِر کربلا چھُ تھٔکِتھ، سُہ چھُنہٕ پنُن حال پتہٕ ونان، سُہ چھُ پتہٕ ونان، یا ابا عبداللہ، تِم اسیٖر کِتھ کٔنۍ آسان اپٲرۍ پکان؟ تِم لۄکٕٹۍ شُرۍ کِتھ کٔنۍ آسان اپٲرۍ پکان، یِمن کُنُے رضا ٲسٕکھ کٔرمٕژ؟ بہٕ آس بڑٕ آرام سان، اتہِ ٲس تمام طریٖقٕچ امکانات، کھٮ۪ن چٮ۪ن، لۄکٕٹۍ لۄکٕٹۍ بچہٕ ٲسۍ مےٚ دِوان ترٛیشہِ گِلاس، دپان ٲسۍ، "ژٕ چھُکھ تشنہٕ، ترٛیش چےٚ۔" مگر مےٚ چھِ تِم چیٖز یاد پٮ۪وان، ییٚلہِ یپٲرۍ چٲنۍ یِم اہلِ بیت پکان آسان، تِمن کُس حال آسہِ۔ یعنی حقیٖقتاً اکھ درد، اکھ سُہ دِل شِکستگی چھِ أتھۍ وتہِ گژھان، أتھۍ وتہِ گژھان۔ عجیٖب چھُ اِنسان، فِکرے چھُنہٕ تران۔ اگر خۄدایَن توفیٖق دیُت، اَکہِ لَٹہِ گٔژھۍزیو، خصوٗصاً تُہۍ لۄکٕٹۍ لۄکٕٹۍ گٔژھۍزیو۔ مےٚ چھُنہٕ وٕچھمُت تیُتھ، بہٕ چھُس اَمہِ برونٛٹھ تہِ کربلا گوٚمُت، مگر مےٚ چھُنہٕ یُتھ اربعیٖنَس پَنُن اَکھ سُہ چھُنہٕ باقیَن دۄہَن۔ مُمکِن چھُ یِم عاشورہ یِمو کوٚرمُت آسہِ، اِنسان ہیٚکہِ سوٗنٛچِتھ کہِ ییٚلہِ روزِ عاشورہ آسہِ گژھان، پَتہٕ یُس گژھِ امام حسینس زیارت کرنہِ، سُہ کِتھ کٔنۍ آسہِ تَتٮ۪س کھڑا روزان؟ اربعیٖن ما چھُ کِہیٖنۍ؟ اربعیٖن چھُ جابر آو زیارت کرنہِ۔ اربعیٖن چھُ یُتھُے۔ یا بقول بعضی کہِ اربعیٖنُک دۄہ ہسا وٲتۍ اسیٖر کربلا۔ یُتُے چھُ اربعیٖن۔ اربعیٖنُک دۄہ نہ چھُ خوٗن، نہ چھِ پارٕ پارٕ گٔمٕتۍ بدن، نہ چھِ تشنگی، نہ چھِ تٲزیانہٕ، کِہیٖنۍ چھُنہٕ۔ اربعیٖن چھُ صحرا، اتھ منٛز چھِ کٔژ تام قبر، بس یُتُے یوت چھُ۔ مگر اسیٖرن اور یُن، انسانس چھُ دِل دزان ییٚلہِ وٕچھان چھُ۔ وۄنۍ چھَنہٕ کتھٕے، یُس عاشوٗرُک دۄہ امام حسین نِس ضریحس نِش استادٕ روزِ، تٔمِس گژھِ پٔزۍ پٲٹھۍ دِلا آسُن۔ اربعیٖن، أسۍ چھِ اربعیٖن کِس اَتھ پکان ٲسۍ أسۍ أکِس جایہِ، صُبحٲے چھِ درٛامٕتۍ، یِتھَے کٔنۍ نٮ۪ماز صُبح پوٚر، وۄنۍ چھِ أڑۍ پَران زیارتِ عاشوٗرا، أڑۍ چھِ پَران کیٛاہ تام پَکان۔ أتھۍ منٛز وٲتۍ أسۍ أکِس جایہِ، تَتہِ وٕچھ اَسہِ لۄکٕٹ کوٗر، تٔمِس اوس منزُل اوسُس، تَتھ منٛز اوس لۄکُٹ بَچہٕ۔ سۄ ٲس پَکان وَدان، وَدان ٲس، سۄ ٲس فقط وَنان، "بابا، بابا، بابا۔" واللہ، کٲنٛسہِ روٗد نہٕ پانَس۔ أسۍ ٲسۍ سونٛچان، أسۍ گٔے تٔمِس نِش، مگر چوٗنٛکہِ تٔمِس اوس نہٕ فارسی تَران فِکرِ، سۄ ٲس عربی کَران، سُہ پَنُن عربی، سۄ ٲس وَدان، تٔمِس اوس روومُت مول موج۔ تِم ٲسۍ قٲفلہٕ نِش گٔمٕتۍ ژھٮ۪نہٕ۔ أمِس اوس لۄکُٹ بوے اَتھ منزلِس منٛز۔ یہِ ٲس دِوان فریاد۔ یُسُے اکھا اوس، سُہ بیوٗٹھ تٔتھۍ سڑکہِ پٮ۪ٹھ۔ بس چھُ وَدان۔ نہ چھُ کانٛہہ ہُہ، نہ چھُ یہِ وَنان أمِس ژےٚ کیٛاہ گوٚے، نہ چھُ ہُہ وَنان أمِس ژےٚ کیٛاہ گوٚے۔ کٲنٛسے نہٕ، ساروِیو دیُت کَلہٕ تھوٚو بۄن کُن، چھِ وَدان۔ ہۄ چھِ وَدان اورٕ، نۄم چھِ وَدان یورٕ۔ پتہٕ آو پُلیٖس تہٕ نِیَکھ سُہ، کٔرٕکھ مٲلِس ماجہِ حوالہٕ۔ پتہٕ ییٚلہِ درٛاے گٲنٛٹہٕ کھنٛڈا گوٚو، ییٚلہِ وۄنۍ سٲری پنٛنِس حالَس منٛز آے، وۄنۍ پرٛژھ أمۍ، دوٚپُن، "اَکھ مِنٹ، تۄہہِ کیٛاہ گوٚو، تُہۍ کیٛازِ چھِو وَدان؟ اَتہِ نَس گوٚوا کینٛہہ؟" دوٚپُس، "کِہیٖنۍ گوٚو نہٕ۔" "تیٚلہِ وَدان کیٛازِ ٲسِو؟" "ژٕ وٕچھ، ییٚمِس ژوٚل بابہٕ ہُتنَس، سُہ اوس 10 قدم پَتھ۔ مورمُت ما اوسُکھ؟ سُہ اوس 10 قدم پَتھ، یہِ گٔے 10 قدم برونٛٹھ۔ بیٚیہِ أمِس سٲری چھِ أمِس أنٛدۍ أنٛدۍ گَتھ کَران، سٲری چھِس لَلوان، أڑۍ چھِس کھۄنہِ تُلان، أڑۍ چھِس اوٚش وۄتھراوان، أڑۍ چھِس ترٛیش دِوان۔ سٲری چھِ پُلیٖس والٮ۪ن گژھان، ہے، یہِ رٔٹۍتو، وَنان، یہِ ہا چھِ وَدان۔" امام حسین تِمن یتیٖمن کُس اوس رٹان؟ تِمن ما اوس کانٛہہ؟ آ، فرق کیٛاہ ٲس؟ یہِ ٲس بابا کران، أمِس ٲسۍ سٲری نالہٕ مٔتۍ رٹان۔ ییٚلہِ تِم حسین ٲسۍ کران، تِمن ٲسۍ تٲزیانہٕ لایان۔ یہِ ٲس فرق۔ یِتھی قٕصہٕ وٕچھِو تُہۍ کۭتیٛاہ کربلاہَس منٛز۔ ییٚلہِ تۄہہِ برونٛٹھ کنہِ، ییٚلہِ تُہۍ گٔژھِو انشاءاللہ، تتہِ چھُ تُہۍ شام چھُ ہٮ۪وان گژھُن، تتہِ چھِ لُکھ یِوان، تِم چھِ کھۄرن پٮ۪ٹھ پٮ۪وان، پتہٕ چھِ زارٕ پار کران، ہۄنٛگنہِ لاگان، دپان، "راتھ گُزٲرِو سانہِ۔" پتہٕ زن ؤنِو تُہۍ کٲنٛسہِ، دَپٮ۪س، "ہے نہ، بہٕ گژھٕ۔" دَپان، "بہٕ کیٛاہ جواب دِمہٕ فاطمہ زہرا؟" حسرت چھِ تمہِ ساتہٕ لگان، ییٚلہِ اکھ سید عمامہٕ وول تُہنٛدۍ کھۄر رٹان چھُ، تٔمۍ سٕنٛدۍ گرِکۍ تۄہہِ زارٕ پار کران، تٔمۍ سٕنٛدۍ شُرۍ تۄہہِ کھۄرن پٮ۪ٹھ پٮ۪وان چھِ، "سون گرٕ ٲسۍتو۔" انسان چھُ باکہٕ ژھٹان، دپان چھِ، زینب تہِ ٲس یپٲری پکان، کانٛژھا درٛاو۔ أسۍ چھِ گۄناہ گار، أسۍ چھِ ضایع، کیٛاہ پتہ أسۍ کیٛاہ۔ مگر فاطمہ زہرا سٕنٛز کورِ آسہٕ، کانٛہہ درٛاو، کانٛہہ نیرِ ہا ترٛیشہِ گِلاسا، آز روٗزِو راتس سانہِ۔ واللہ، سُہ چھُ رقت آمیز آسان سُہ، ییٚلہِ شام گٔژھِتھ تِم یِوان برونٛٹھ کُن چھُ، ٹھپہٕ چھِ کران۔ اَسہِ اوس روٚٹمُت أکِس جایہِ، أسۍ ٲسۍ ہوٹلَس منٛز بِہِتھ، ترٛوومُت ہیٚکہِ مُفت آسان یِمو۔ پَتہٕ رٔٹۍ أسۍ أکۍ سیدَن، دوٚپُن، "وۄنۍ کیٛاہ گوٚو؟ توتہِ اَکھ نفر۔" أسۍ تٔمِس، دوٚپُس، "ہے، وۄنۍ کیٛاہ گژھِ؟ اَسہِ چھُ راتَس ییٚتہِ بِہُن، نٮ۪مازِ صُبح پَرو، نیرو۔" دوٚپُن، "بہٕ چھُس کھۄژان، اگر مےٚ پَگاہ فاطمہ زہرا آیہِ، مےٚ وَنہِ سُہ میٛٲنۍ زٲیِر ٲسۍ آمٕتۍ، ژےٚ کٔرٕتھ نہٕ معذرت تِمَن۔" تُہۍ ییٚلہِ تِہُنٛد گَرٕ گژھان چھُو، تِم چھِ سٲری بٲژ تۄہہِ مۄٹھ دِوان زنٛگَن، آب تھاوان۔ دَپان چھِ، "ہے، مہ کٔرِو، اَسہِ کھسن گۄناہ۔" دَپان، "تہِ بَنیٛا؟ تُہۍ چھُو زٲیِر۔" تِم چھِ کھۄر چھَلان، سُہ آب چٮ۪وان۔ یہِ چھُ امام حسین، یہِ چھُ کار سید الشہداء صٲب۔ یوٗتاہ عزت تہٕ یوٗتاہ احترام وٕچھِو نہٕ تُہۍ کُنہِ جایہِ، یوٗتاہ حسینی بٔنِتھ چھُ میلان۔ اَمے چھِ سٲری دَپان، "أسۍ گژھو پرٛٮ۪تھ ؤری، أسۍ گژھو پرٛٮ۪تھ ؤری۔" تَتہِ چھُ عجیٖب، تَتہِ چھُنہٕ عٲلِم، فٲضِل، بٔڑۍ، تِم چھِ مراجع کرام، مراجع کرام، یِمو نِش أسۍ دیٖن رَٹان۔ واللہ چھِ یِم بوٗٹَن تُلان، اَمِچ گرٕد تُلان، پَتہٕ مَتھان پانَس۔ دَپان چھِکھ، "ہے، تُہۍ چھِو مرجع، أسۍ چھِ دیٖن۔" دَپان، "تُہۍ چھِو زٲیِر، تُہۍ چھِو آمٕتۍ امام حسینَس زیارت کرنہِ۔" کوٗتاہ رُتبہٕ چھُ دِوان امام حسین، کوٗتاہ رُتبہٕ چھُ دِوان۔ اَمہِ پَتہٕ کیٛاہ گژھِ أکِس اِنسانَس آسُن؟ اَمہِ پَتہٕ کیٛاہ گژھِ؟ امام حسین أمِس استقبال کرِ، امام حسین أمِس عزت دی، امام حسین أمِس آبروٗ دی، مےٚ چھُنہٕ باسان اَمہِ پَتہٕ چھُ ضوٚرَتھ کینٛہہ۔ دامن چھُ رَٹُن أمِس امام حسین۔ یِم نہٕ وٕچھان، حتیٰ کہِ بعضی یِم سوشل میٖڈیاہَس پٮ۪ٹھ چھو یِم کِلپہٕ، تہٕ لۄکُٹ بَچہٕ اَکھ پَکان، پَتہٕ یُسُے یِوان سُہ تُلان تٔمۍ سُنٛد کھۄر تھاوان کَلَس پٮ۪ٹھ۔ بٔڑۍ بٔڑۍ عٲلِم فٲضِل بیٚہوان بوٗٹَن پٲلِش کَرنہِ، مۄٹھ دِوان زٲیرَن، مۄٹھ دِوان۔ بٔڑۍ بٔڑۍ عٲلِم، فقط چھِ لفظ یُتُے یوت چھُ، مہ کٔرِو، دَپان تُہۍ چھِو عذاب، تُہۍ چھِو زٲیِر امام حسین، تۄہہِ چھُو ملٲیکہٕ پکان سۭتۍ، تۄہہِ چھُو دعا کران جناب زہرا۔ أسۍ چھِ روزان شریٖک، یا زہرا، اَسہِ کُن تہِ کر اکھ نظر۔ أسۍ چھِ خٲدِم یِمن۔ کانٛہہ یِوان ترٛیشہِ گِلاس ہٮ۪تھ، کانٛہہ یِوان کھۄرمہٕ ہٮ۪تھ۔ بٕڈٕ زنانہ بِہِتھ، تٔمۍ کوٚڑمُت پلیٹ، تَتھ پٮ۪ٹھ کھۄرمہٕ دال۔ یورٕ آسہٕ اکھ دَپان، "تھَے، ییٚتہِ حظ چھُ رنگ برنگی غذا، ژٕ کیٛاہ درٛامُت؟" دوٚپنَکھ، "مےٚ اوس یُتُے امام حسینَس خٲطرٕ، مےٚ دیُت یِہوٚے۔" ییٚلہِ تُہۍ کٲنٛسہِ ہُنٛد گرٕ گژھِو، تِم ترٛاونو نہٕ زٕہٕنۍ تۄہہِ پرٛون بِستر، تِم چھِ نوٚو اَنان۔ تۄہہِ چھُو تَتہِ تِم چیٖز یاد پٮ۪وان، پَتہٕ چھِ سۭتۍ وَنان، کوفہٕ ییٚلہِ گٔژھِو، تِم چھِ وَنان، پرٛٮ۪تھ کانٛہہ چیٖز دِنو۔ پَتہٕ ییٚلہِ تِمَن باسہِ نا، أمِس پیوٚو کیٛاہ تام یاد، تِم چھِ سۭتی وَنان، أسۍ چھِنہٕ تِم۔ یُتھ نہٕ اَسہِ کُن سۄ نظر کَرَکھ، یِمو رنٛجنٲوٕس جناب زینب، أسۍ چھِنہٕ تِم۔ أسۍ چھِ خٲدِم۔ أسۍ چھِ خٲدِم۔ خۄدا کٔرِنۍ اَسہِ سارنٕے نصیٖب زیارت سید الشہداء۔ زیارت گٔژھِو، کٔرِو، پٔرِو، بِہِو۔ پتہٕ بٲوِکھ حالِ دِل پنُن۔ پتہٕ وٕچھِو تُہۍ سید الشہداء کلام چھُنہ کران۔ مثلے حالا تصور کرو، وۄنۍ ییٚمہِ ساتہٕ تہِ جناب زینب کربلا آسہِ آمٕژ، ییٚمہِ ساتہٕ، کیازِ؟ عزادٲری کٔرِو تُہۍ، یہِ چھُ سُنت جناب زینب کبریٰ، زیارت کٔرِو تُہۍ، یہِ چھُ سُنت جناب زینب کبریٰ۔ یہِ چھِ کرٕنۍ تِتھے کٔنۍ، یِتھ کٔنۍ جناب زینبن انجام دِژ۔ ائمہ اطہار چھِ اَسہِ ہاوان تُہۍ کِتھ کٔنۍ پٔرِو یہِ۔ باقٕے چھِ تِم وَنان، ییٚلہِ تُہۍ امام حسینس قبرِ مطہرس پٮ۪ٹھ یِیِو، سلام کِتھ کٔنۍ کٔرِو، تَمہِ پتہٕ چھُو تُہۍ یَلہٕ، یہِ تۄہہِ کرُن چھُ۔ تصور کٔرِو، ییٚلہِ دۄکھلت بیٚنہِ آمٕژ آسہِ، وٲژمٕژ آسہِ کربلا، کربلا چھُ أمۍ ترٛوومُت اَکہِ لَٹہِ۔ تَتھ منٛز کیٛاہ چھُن؟ اکھ بدنہ چھُن وُچھمُت، یَتھ تیٖر تہٕ کان ٲسۍ۔ باین ہٕنٛدۍ بدن ٲسۍ چھٔکرٲوِتھ۔ تمام صحرایہِ کربلا اوس خوٗنہٕ سۭتۍ پوٗرٕ۔ وۄنۍ ییٚلہِ وۄنۍ آیہِ، اَتہِ کیٛاہ چھُ؟ اَتہِ چھِ اکھ قبر تھٔز پہمن۔ دوٚپہکھ، یہِ چھِ قبرِ سید الشہداء۔ بیٚیہِ چھِ بیٛاکھ اکھ قبر، دوٚپہکھ، یَتھ منٛز کٔرۍ سٲری دفن۔ بیٚیہِ چھِ دوٗر پہمن اکھ قبر، دوٚپہکھ، یہِ چھِ تٔمۍ سٕنٛز، ییٚمۍ وصیت کٔر، مےٚ تُلزیو نہٕ یہِ تھوٚد کینٛہہ۔ أمِس بیٚنہِ چھُنہ سارنٕے نِش گژھُن۔ خۄدا بہتر زانان، مےٚ چھَنہٕ پتہ، حالانکہ یہِ چھُ تصور۔ یہِ آسہِ امام حسینہِ قبرِ پٮ۪ٹھ تہِ بیٖٹھمٕژ، یہِ آسہِ اتھ گنجِ شہداہس پٮ۪ٹھ تہِ بیٖٹھمٕژ، یہِ آسہِ ہُہ دوٗر قبرِ پٮ۪ٹھ تہِ گٔمٕژ۔ أمۍ آسہِ بٲیِس تہِ ووٚنمُت، بٲے صٲبا، بہٕ آیَس شامہٕ پٮ۪ٹھ، واریاہ مُصیٖبت پیٚیہِ، کوٗتاہ وَنَے، ژٕ کوٗتاہ بوزَکھ، بہٕ کیٛاہ وَنَے، بہٕ کِتھ کٔنۍ کٔڑہَس کربلا، بہٕ کیٛاہ وَنَے، بہٕ کِتھ کٔنۍ پھِرہَس کوفہٕ کٮ۪ن بازرَن، بہٕ کِتھ کٔنۍ وَنَے شامَس منٛز کُس حال اوس۔ میانہِ بایہِ، ژےٚ آسٮ۪تھ وُچھمُت، کیٛازِ سر چون اوس سۭتۍ سۭتۍ۔ اَمہِ پتہٕ آسہِ یِمن شہیٖدن تہِ گوٚمُت، میانیو شہیٖدو، تُہۍ ٲسِو نہٕ زران، اہلِ بیتن پٮ۪ٹھ گژھِ کانٛہہ تہِ تجاوُز۔ اما کتہِ ٲسِو تمہِ ساتہٕ، ییٚلہِ أسۍ کُنی رز سارنٕے کٔرٕکھ، ییٚلہِ أسۍ ییٚمہِ بیابانہٕ منٛز کٔڑِکھ؟ خۄدا بہتر زانان یِمو شہیٖدو کیٛاہ جواب آسٮ۪س دیُتمُت۔ خۄدا بہتر زانان امام حسینن کُس جواب آسٮ۪س دیُتمُت۔ اما اتھ دوٗر قبرِ پٮ۪ٹھ آسہِ گٔمٕژ۔ کیٛازِ ییٚلہِ زٲیِر گژھان چھِ، زٲیرس چھِ اکوے چیٖز ذہنس منٛز آسان، مےٚ چھُ گژھُن فرات کِس بٔٹھِس پٮ۪ٹھ۔ کٔمِس؟ علمدارِ کربلا۔ کرُن کیٛاہ چھُس؟ بہٕ چھُسے آمُت حاجت ہٮ۪تھ، بہٕ چھُسے آمُت مُصیٖبت ہٮ۪تھ۔ مےٚ چھُے واریاہو ووٚنمُت، تور گژھکھ، تَتہِ چھُے عباس، تٔمِس نِش گٔژھۍ، تٔمِس ؤنۍ زِ اَسہِ چھُ دود، أسۍ چھِ مُصیٖبتس منٛز، بہٕ چھُس آمُت تِم ہٮ۪تھ۔ زینب ییٚلہِ گٔمٕژ آسہِ، خۄدا بہتر زانان آسمان ما آسہِ زٔمیٖنہِ پٮ۪ٹھ پیوٚمُت۔ ییٚلہِ علمدارس گٔمٕژ آسہِ، خۄدا بہتر زانان۔ ییٚلہِ اتھ قبرِ پٮ۪ٹھ بیٖٹھمٕژ آسہِ، پروردگار زانان، جناب عباس روٗدا قبرِ منٛز، خۄدا زانان۔ کیٛازِ؟ کۄس بیٚنہِ آیہِ؟ کۄس بیٚنہِ آیہِ؟ ییٚمِس گتھ اوس أنٛدۍ أنٛدۍ کران علمدارِ کربلا۔ ووٚنمُت آسٮ۪س، بایا، ییٚلہِ ژٕ درٛایوکھ روزِ عاشورہ، ستھ ٲس نۄمن لۄکٹٮ۪ن شُرٮ۪ن، اسہِ انہِ چیٚچہِ بابہٕ آب، أسۍ چھِ تشنگی جگر سون ژوٚٹمُت، ستھ ٲسٕکھ، اما ژٕ ما آکھ واپس، ژٕ ما آکھ واپس۔ بایا، ییٚلہِ بہٕ یِمو روٚٹُس، دوٚپہم، پۄپھے، اَسے چیٚچہِ بابہٕ درٛایو، سُہ کیٛازِ نہٕ یِوان واپس؟ سُہ زانٮ۪م پان یِمن کیٛاہ ووٚنُم۔ بایا، ییٚلہِ شامِ غریٖبا آسہِ گوٚو، کِتھ کٔنۍ ٲسی ژےٚ یِم لۄکٕٹۍ یتیٖم ژھانٛڈان؟ دَپان ٲسۍ، پۄپھے، اَسے لایان چپات، اَسے تٲزیان لایان۔ سخت وقتا پیوم، مےٚ ژھونٛڈُکھ تَمہِ ساتہٕ۔ سارنٕے چھُکھ جواب دِوان، اما مےٚ دِتُتھ نہٕ جواب۔ کتہِ ژھونٛڈمکھ؟ ییٚلہِ شِمر وُچھُم کھٔسِتھ سیٖنس، نظر کٔرٕم فرات کُن، آزے بوے آسہِ ہس، شِمر کرِ ہا جُرت۔ ییٚلہِ امام حسینُن سر نیزس کھولُکھ، نظر کٔرٕم فرات کُن، کانٛہہ آو نہٕ۔ بایا، ییٚلہِ لشکر خیمہٕ گاہ آیہِ، مےٚ ٲس فرات کُن نظر، مےٚ چھُ غٲرت مند بوے، مےٚ چھُ غٲرت مند بوے شٔنگِتھ۔ اما بایا، ژےٚ ما دیُتُتھ جواب؟ ییٚلہِ لشکر خیمہٕ گاہس لوٗٹھ کوٚر، مےٚ ژھانٛجیوکھ، کر بیٚنہِ دِتۍ؟ ییٚلہِ خیمہٕ گاہس نار دیُتُکھ، ییٚلہِ اسہِ لۄکچن کورٮ۪ن، چانٮ۪ن بیٚنٮ۪ن کلن پٮ۪ٹھ ژادر نِیِکھ، مےٚ کریو یا عباس۔ جناب زینب سٕنٛدِ بٲے دار۔ نجفس ما آو، وۄنۍ آو رُکو جناب زینبن۔ دوٚپنس، گژھکھ نا نجف؟ انا نا میون مشکل کشا باب۔ دوٚپنس، وا، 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 انتن میون۔ بہٕ کیٛاہ کرٕ؟ جناب زینب کیٛاہ کرِ؟ نوم تریش ہوتہِ شیٖر خوار، نوم تریش۔ تھاوس، تھاوس برونٛٹھ۔ اے، کمہِ حالہٕ ووت جناب زینبن؟ بہٕ تھاوہس یِم لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار برونٛٹھ کنہِ۔ بیٚیہِ کیٛاہ ونہس؟ بہٕ دپس، ییٚتہِ یُس بیمار آو خدایا یتھ مجلس منٛز، تِمن سارنٕے بیمارن کر شفا۔ بہٕ دپس، مےٚ ہوو بٲے سُنٛد۔ ییٚلہِ نارٕکہِ جوشہٕ سۭتۍ تِم معصوٗم سۄتے، ٲسٕکھ جناب زینب کران زارٕ پارو۔ آ، ودان اوس در دِلو۔ اے نرِ حض تُہنٛدِ جناب زینب ناو۔ کیُتھ حال اوس جناب زینبُن، کِتھ پٲٹھۍ ووت جناب زینبُن؟ وۄنۍ بہٕ کیٛاہ با دِمو؟ خدایے، صبر دینو۔ تِم سٲری مٲرۍ ہمو، تِم سٲری مٲرۍ ہمو۔ آب منگنہِ درٛایے، یِم آب منگہٕ۔ جناب زینب ودان، ودان ٲس کر تمو یہِ نار ژھٮ۪تہٕ۔ بولو علمدار۔ اے یہِ نار ژھٮ۪تہٕ قدمو، ولو علمدار۔ اے نار ژھٮ۪تہٕ قدمو، ولو علمدار۔ اے نار ژھٮ۪تہٕ قدمو، ولو علمدار۔ اے نار ژھٮ۪تہٕ قدمو، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج وليك صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زینب سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب عباس، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کاملہ عاجلہ عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام و حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام و اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحة التماس۔